مےٚ چھُ ناو کُسُم وارِکو۔ مےٚ وٲتۍ پٔتِم 3 ؤری لل دٮ۪دِ ہُنٛد ادھین کران، تہٕ یہِ کینٛژھا مےٚ ہیوٚچھ، بہٕ کرٕ سُے بیان۔ لل دٮ۪دِ ہُنٛد ناو ہٮ۪وانٕے چھُ باسان زن رٔٹۍ کٲنٛسہِ نوٗنہٕ پھٔلۍ ہی یکھ کھۄر پننِس بیبِس تل۔ میانہِ خٲطرٕ چھِ لل دٮ۪دِ ہُنٛد زندگی اکھ بوٚڑ بارٕ مثال۔ کِتھٕ زِونتو مرِ انسان، موتٕچ شینک کِتھٕ ژلہِ، یُن تہٕ گژھُن کِتھٕ چھٮ۪نہِ تہٕ پرمستھان کِتھٕ میلہِ۔ پانے بوٗزتو، دپان لل دٮ۪دِ ٲس ہش تھاوان نیٖلہٕ وٹھ بتس تل، تہٕ سۄ ٲس سُہ چھلان تہٕ تھاوان واپس۔ کُس ہیٚکہِ یہِ کٔرِتھ؟ سُے، ییٚمۍ پنُن کرٛوٗد، لوٗب تہٕ اہنکار ہِوۍ وتہِ ناشک ماربوٗت آسن مٲرۍمٕتۍ، بیٚیہِ نہٕ کانٛہہ۔ گۄڈٕ ژھونٛڈُن، تٔمۍ دوٚپنس، "نیٚبرٕ کتھ چھَہَن ژھانٛڈان؟ سُہ چھُ أنٛدرَے گارُن۔" گۄنونتی ٲسٕے، گیانونتی تہِ ٲس۔ یکدم توٚرُس فِکرِ، تہِ ہیوٚتُن ننٛگے نژُن یا نہنٛگے نژُن، تمہِ سۭتۍ چھَنہٕ خاص فرق پٮ۪وان کینٛہہ۔ پنُن لو لنگر کران، شرٛوژِ شرٛانہِ، پزِ منہٕ تہٕ یژھِ بنے تٔمۍ سٕنٛز داس۔ عقل تھٲوٕن زاگہِ تہٕ یٔنٛدرِیہِ تیلہٕ ناوٮ۪ن۔ دیہ روٗپی لرِ ٹُوِن کن من تہٕ پرٛانہٕ ژوٗر روٚٹُن تہٕ دیُتنس اومُکُے آہار۔ منٛزٕ منٛزٕ ٲس بے گژھان تہٕ ٲس وٮ۪دا کران، "شیو کیشو چھُ سخ کرٛوٗٹھ، کیٛاہ لاگس پوٗزِ؟" مگر لل ٲس، کل ژھیٚنییس نہٕ زانٛہہ۔ اسہِ دیُتُن وِمرش کرنہٕ خٲطرٕ۔ تیوٗتٕے کھیٚیتو، ییٚمہِ سۭتۍ بۄچھِ ژَلِوٕ، تہٕ تیوٗتٕے ژھٕنۍتو، ییٚمہِ سۭتۍ تۭر۔ یتیٖر مۄژِوٕ سورُے، سۭتۍ نِیِو نہٕ کِہیٖنۍ، صرف گاٹلن ہُنٛد یوگی کرن۔ پانہٕ ٲس پوٚت زوٗنہِ وۄتھان تہٕ پرمہٕ شِوس میلان، تمِچ دگ للناوان تہٕ ژھۄپہِ منترٕ سوہم سۭتۍ لال وُزناوان۔ لولہٕ کٮ۪ن نارٕ زٲلٕن وٲنِج۔ ییٚلہِ زونُن، ناڑِ دل روٚٹُن، کلیش ژٔٹِن تہٕ کٔرٕن شٮ۪ن ژٔکرن ہٕنٛز ون ژٔٹِتھ۔ للہِ ییٚلہِ شیشہِ کل وُزنوو، شنکر سوتمہٕ وُزیوس، امرت سۭتۍ گٔیس سروبار تہٕ للہِ ہیٚلہِ کھوٚت پمپوش۔ گٔیہِ میٖلِتھ تہٕ تٔمِس پرمہٕ شِوس سۭتۍ تہٕ دوٚپُن، "سورُے سُے تہٕ بہٕ نوٚو کانٛہہ، سُے ناراین، سُے ناراین۔" اسہِ تہِ ترٛووُن اکھ اتھاہ سمندر واکھن منٛز، یتھ یوٗت اندر گژھِ، تیوٗتٕے نیرن لال۔ نمسکار۔